ہر طرف کٔرٕکھ نوتوٲنی، کھۄندِ لگیم ییٚلہِ بہٕ نِتھ تھاو زندگٲنی، کھۄندِ لگیم۔ ہاے میانہِ خۄدایہِ، علمدار چھِسے پرٛاران، مٲنٛزِ اَتھٕ ہٮ۪تھ چھِسے پرٛاران۔ مےٚ سوز وۄنۍ کینٛہہ نوکری یا کینٛہہ سبیٖلا، یَتھ منٛز مےٚ صرف پیٚیہِ ہن کَتھے یوتُن کَرنہِ، یَتھ منٛز مےٚ لُکھ تَگہِ ہن پھساوٕنۍ، باقٕے نہٕ کِہیٖنۍ۔ میانٮ۪ن یارن دوستن سوٗزُتھ ژےٚ نوکری تہِ تہٕ چھوکری تہِ، اَدٕ چھُس بہٕ ییٚتٮ۪ن بِہِتھ، اَڑِ لیوٚکھ تہٕ مانہٕ موٚنٛڈ۔ خۄدا رٔچھِن، بہٕ چھُس گۄڈٕ کران پانسٕے ووڑ، خبر یہِ کوٚت گوٚو، نبہٕ رس گول کوٚت گوٚو؟ یہِ چھُنہٕ یِوان وۄنۍ اَتھی مےٚ۔ ہتو، یِم ٲسۍ دَپان چِلَے کلان چھُ درٛامُت، یِمو تھامژٕ تیٖرٕے ییٚتۍ۔ یا چھُس بہٕ گُلہٕ کنٹرولو چھُس۔ تو ٹھیٖکٕے چھُکھو؟ اوا، ٹھیٖکٕے ہو چھُس۔ تو چھُکھا کم؟ کھس برونٛٹھ، یہِ کُن کھس، یہِ کُن کھس، مےٚ کُن کھس، مےٚ لٔج تۭر۔ تو یہِ کیٛاہ چھُکھ چٮ۪وان؟ بنٛگ چٮ۪وان۔ تو ژٕ مو چھُکھ شراب چٮ۪وان جِجرٕ ذٔریعہٕ وۄنۍ؟ نہ، یاو چھُ تِلِسمٲتی دُنیا۔ رَٹہٕ پھُکہٕ پھُکہٕ۔ تاوَنو پاک پروردگارو۔ ژےٚ کُنُر، ژےٚ درٛاے آز أچھے، ژٕ کوٚت آوُکھ یور؟ ژٕ کیٛاہ چھُکھ کران ییٚتٮ۪ن بِہِتھ؟ مےٚ ناو چھے چاے واے گرِ، بہٕ دِ نظر، مےٚ آو تھوٚو کُلُف دِتھ۔ سۄ کوٚت گٔیی؟ سُہ آو سُے کَڑٕ وٲلِس سۭتۍ راتھ۔ بہٕ آسہٕ ییٚتہِ ژۄکرَس لٲگِتھ۔ اَدٕ ژےٚ ییٚلہِ نہٕ رۄپیہِ آسہِ زیٖنِتھ، اَدٕ بیٚیہِ یا یہِ ڈانٛچہٕ وٕچھنَس ییٚتہِ۔ وۄنۍ کیٛاہ کَرو؟ مےٚ وَن تیُتھ کیٛاہ کَرو؟ تو، ہو۔ مےٚ باسان ہو۔ ہو۔ ژٕ کر کٲم، ژٕ وۄتھ الیکشنس۔ مےٚ مارناے کھو، مےٚ دِناے کھو پِترِ باینَس ٹاس۔ نہ، اورے مٲرِکھ یِمو، ہندوستان مۄکلو لُٹِکھ، تِمے مٲرِکھ، وۄنۍ مارِ نہٕ کٔشیٖرو کینٛہہ۔ لوٗٹُکھ کٔشیٖر، ہندوستان کَتہِ لوٗٹُکھ؟ اَدٕ تمام کٔشیٖر لُٹووُکھ، بہٕ تہِ لوٹو وۄنۍ۔ تَتھ چھِ لگان، وۄنۍ مارِ نہٕ ژےٚ۔ تَتھ چھِ لگان محنت۔ پاگل اِنسان، تَتھ چھِ لگان محنت۔ نہ، سۄ تہِ کرٕ بٕے وۄنۍ محنت، محنت تہِ کرٕ بٕے۔ چھے کرٕنۍ، ژےٚ چھُے کرُن سپورٹ بٲیِس۔ اچھا۔ بٲیِس چھُے ژےٚ کرُن سپورٹ۔ بہٕ کرے ژےٚ تیوٗت سپورٹ، تیوٗت سپورٹ، تمام کٔشیٖر گٔژھٕے ژےٚ ووٹ ترٛاوٕنۍ۔ مےٚ ترٛاوِ، ژٕ ترٛاوکھو گۄڈٕ؟ نہ، نہ، الیکشن کارڈٕے چھُ۔ بہٕ دِمے پنُن، مہ ہےٚ ٹینشن۔ سُہ چلیو۔ دَپُس MLA یَس گٔے ڈیتھ اچانک، سُہ پاٹ، سُہ مۄکلیو کھوٚرُے۔ تو تَتیو گژھِ ووٹرسٕے ضمانت ضبط۔ ہاو۔ چون الیکشن کارڈ ہاو۔ ژٕ کَتھ چھُکھ لَمان ژھوٚرُے؟ تو یہِ تھاو اَتھ پٮ۪ٹھ، کیٛاہ گوٚو؟ مےٚ وَن وۄنۍ، مےٚ کَرکھو سپورٹ؟ ژٕ اوسُکھ مےٚ وُمرِ کھلنَس پٮ۪ٹھٕے۔ تِم ٹوسٹر پوسٹر تھٔزۍ مٔرِتھ سٲری زٕ۔ دَپٮ۪کھ عمران ہاشمی درٛاو الیکشنس۔ تمام چٲنۍ پوسٹر تھاو بہٕ تمام کٔشیٖرِ مٔرِتھ۔ کٔشیٖرِ؟ آ، تمام ڈوٗنۍ کُلٮ۪ن، ژوٗنٛٹھۍ کُلٮ۪ن، اَلہٕ کُلٮ۪ن۔ باغن منٛز نہ چھِ تھاوٕنۍ، تِم چھِ تھاوٕنۍ سڑکن پٮ۪ٹھ، مین مارکیٹس منٛز۔ ییٚتہِ پٲٹھۍ چون بوے گژھِ ہاے لایٹ، چون بوے گژھِ وایرل ماحولس منٛز، کُٹھارس منٛز گژھِ وایرل۔ چٲنۍ پوسٹر تھاو بہٕ لٲگِتھ کۄکر مَرٮ۪ن تام۔ کۄکرِ تہِ ترٛاوِ نو۔ اوا ہو۔ ہاو۔ نو تِمن تہِ میموری کارڈ لٔگۍ۔ مےٚ نہ اوس ییٖژاہ اُمیدٕے مےٚ آسن یِتھۍ یار۔ مودیَن لٲگۍ کۄکرن تہِ میموری کارڈ۔ ہاو۔ دوٚپنکھ، یِہُنٛد تہِ چھُ حق۔ یِہُنٛد تہِ چھُ حق ووٹ ترٛاونُک۔ کھٮ۪وان چھِ۔ ریکارڈ بوزُن یو یو ہانی سنگھ۔ آ۔ وۄتھ ژٕ تھوٚد۔ نہ ژٕ شُبکھ۔ بہٕ آوُس بہٕ پرٛٮ۪تھ کُنہِ۔ نہ ژٕ شُبکھ۔ بہٕ آوُس بہٕ پرٛٮ۪تھ کُنہِ نیرٕ۔ وۄنۍ کیٛاہ کرکھ؟ تو یہِ نہ اورٕ کٲنٛسہِ وَنکھ، پانہٕ نہ ؤنۍ زِ کٲنٛسہِ۔ بہٕ نہ وَنہٕ۔ اورٕ مارن الیکشن فارم برنہٕ برونٛٹھٕے۔ مےٚ دوٚپ، مےٚ چھُ رسگول صٲب PSA، سُے نی۔ تو پگاہ تھٲے ژٕ ریڈی، پگاہ گژھو أسۍ 10 بجہِ فارم برنہِ۔ مےٚ نہ چھِ گۄڈٕ پَیی فارم کَتہِ چھِ بَرٕنۍ، نوٚو لُکن وَنکھ۔ مےٚ ہاو کرناوکھ ژوٗٹھ، وۄتھ ژٕ نیرٕ۔ تُل تیٚلہِ ہے۔ نیرٕ خۄدایَس حوالہٕ۔ ژےٚ کَرَتھ بہٕ تمامَس پاپُلر۔ پاپُلر۔ تمام کٔشیٖرِ گژھکھ ژٕ پاپُلر آسُن۔ اِنشاءاللہ، وۄتھ تھوٚد۔ گژھِ وَنٕنۍ، اَہَن حظ، اَوا۔ ژوٗنٛٹھ درٛاو الیکشنس وۄنۍ تہِ۔ لگے ؤنِتھ۔ لگے یا واے۔ تُل تیٚلہِ بہتر ہے۔ تُل سا نیر۔ تُل لگے۔ شُکُر خۄدایَس کُن، یِمو سوٗز یار جوڑا۔ پَکو فارم ہو بَرو، فارم چھُو سۭتۍ۔ اَوا۔ رَٹُکھ نہٕ۔ نا، بہٕ رَٹہٕ پانسٕے یہِ۔ تُل رَٹ ژٕ پانسٕے۔ کھژو ہُمٮ۪ن، کھژو ہُمٮ۪ن۔ تُل۔ گۄڈٕ دِمو ٹھُک ٹھُک۔ تو وۄنۍ نوٚو۔ چھُوا کانٛہہ؟ نوٚو۔ اَتہِ چھُ گژھان خبر کیٛاہ۔ فارم رٔٹِو فارم، بہٕ درٛاوُس اوتھُس الیکشنس۔ میون کَپٲرۍ؟ تو اَنیا نوٚو یہِ JK bank چھُ۔ یہِ چھُ JK bank. تو ژٕ کوٚت اکھ یہِ؟ مےٚ ہا باسیو، یہِ چھُ کشمیر یونیورسٹی لیٖکھِتھ اَتھ۔ نوٚو یہِ زن JK bank چھُ۔ جیکٹ وٕچھ، جیکٹ تہِ اَنے مےٚ لٲگِتھ۔ جیکٹس کُن ترٛاو نظر۔ لوٚگ نار یِمن بینک والٮ۪ن تہِ چھُکھ تھوٚمُت أزۍ وۄنۍ بینک بنٛد۔ نوٚو چنئی آسان زن ہیوٚر کُن، اَتھے کَنہ بۄن کُنُے چھِ اینٹی کلاک وایز۔ یہِ چھُ اینٹی کلاک وایز کوٹ، ژےٚ ناو تری فِکرِ۔ توٚب تقصیٖر، توٚب تقصیٖر، توٚب۔ وۄنۍ کَرٕ ہا بہٕ JK والٮ۪ن لیٚکھٕ، یِمو چھِ بینک وٲلۍ، تو یِمو کَتہِ، تو یِمو کرناونی ضمانتٕے ضبط، پَکھ ژَل، ژَل أسۍ گژھو فارم بَرنہِ۔ کَپٲرۍ؟ بہٕ تھاوٕ ییٚتھی، بہٕ تھاوٕ کُلفِس کُن آیازان۔ نہ، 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 سُہ دفتر چھُ ہُمہِ سایڈٕ۔ مےٚ چھُ جلوٗنی، بہٕ تھاوٕ کُلفِس کُن آیازان۔ تۄہہِ یِمو ژےٚ پانَے، یہِ گوٚو وۄنۍ تۄہی، بہٕ اوسُس الیکشنس، مےٚ ترٛٲوۍزیو ووٹ۔ تو یِمو ژھٕنی زٲلِتھ، أسۍ ترٛاوو ییٚتی۔ زٲلِتھ کُس وَلہٕ نیرو۔ تُل نیرو۔ أسۍ یِمو پَکو۔ أسۍ کَرو تقریر یِمن لُکن۔ لُکن 2 کرور چھِ برونٛٹھ کَنہِ وَنُن یِمن میون۔ یہِ حظ گوٚو سون علم صٲب، یہِ حظ چھُ ووتمُت الیکشنس منٛز، أمِس ترٛٲیِو تُہۍ ووٹ، یہِ دیٖوٕ تُہۍ اوٹ۔ باقٕے وسلام، رٔٹِو ؤنِو تُہۍ علم صٲب، یِمن ؤنِو۔ گۄڈٕ وٕچھ تہٕ مایِک کیٛاہ چھُ، حمامس چھُنہٕ موٚنٛڈ اوٚنمُت ژوٗرِ، یہِ چھے مایِک۔ کَرو ژھۄپہِ، کَرو ژھۄپہِ، یِمن چھِ میٲنۍ اوقات وٕنہِ پَیی۔ اہن حظ، تُل سا وَن سا۔ سلاما بوزی حبیبی، مےٚ چھِ ناو گُلٕے کنٹرول۔ کنٹرول صٲب، زندہ باد۔ دِنارٕ۔ مےٚ چھِ وُمید تُہۍ ترٛٲیِو مےٚ ووٹ، بہٕ دِمو تۄہہِ ووٹ۔ پاور چھُ آسان خٲلی أکِس، ییٚتہِ چھِ آسان پاورٕچ قلت۔ بہٕ ترٛاوٕ أکِس گنٹس پاور، تَتھ کٔرِو تُہۍ پاور بینک چارٕج، کٔرِو فون چارٕج، وٕچھِو میٲنۍ یوٗٹیوٗبَس پٮ۪ٹھ ویٖڈیو۔ تَتھ کٔرِو کیٛاہ تُہۍ؟ ہماری ادھوری کہانی۔ ژٕ وۄنۍ کھو یِمے فِلمے یوت، ژٕ الیاس صٲب چھُکھ، وَنہٕ لُکن، کر تقریر۔ ہم آپ کے ہے کون؟ السلام علیکم۔ وعلیکم السلام۔ کتہِ ووتھُکھ جانہٕ مرگا؟ یہِ کُن کھس، یہِ کُن۔ یہِ کُن کھس مےٚ سۭتۍ۔ تو یہِ کۄس بلاے چھےٚ أنمٕژ آز؟ یہِ حظ چھُ مےٚ پرسنل۔ نو، یہِ زن پرسنل، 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 یہِ کُس چھُے؟ ژےٚ نے مےٚ ووٚنتھٕے أمۍ سُنٛد۔ یہِ حظ چھُ سُہ، ییٚمِس سۭتۍ میٲنۍ ژٔج۔ کڑٕ وول، کڑٕ وول۔ اَدٕ یہِ ژلناوِ تمام کٔشیٖرِ یِتھَے کٔنۍ تہٕ اَسہِ کُس ترٛاوِ ووٹ پتہٕ؟ یَس روز مےٚ۔ یِم گٔے مےٚ سۭتۍ زٕ، مےٚ چھُ یِہُنٛد فخر، مےٚ چھِ زٕ ووٹ پنٕنۍ۔ یہِ اکھ چھُم نان بالغ، أمِس پٮ۪ٹھ چھُنہٕ مےٚ بھروسہ وروسہ وۄنۍ کِہیٖنۍ تہِ۔ بہٕ چھُسو تۄہہِ کران، رَٹُکھ نہٕ مایِک، دِیُکھ نہٕ جِجِر، بہٕ ہاو پھُکہٕ گۄڈٕ۔ گۄڈٕ وٕچھ تہٕ لال کیٛاہ چھی، گۄڈٕ وٕچھ تہٕ لال کیٛاہ چھی، زَن چھی پیالہٕ درٛٲمٕتۍ نٮ۪بر کُن، پھٕٹہِ لالا کٔرِتھ۔ رَٹہٕ مایِکہِ لاگ، گۄڈٕ چھو جِجِر آسان پَتہٕ پَتَے تۄہہِ الیاس صٲبَن۔ وَنہٕ۔ ہم آپ کے ہے کون؟ او، یہِ چھُ چلان ریلی، یہِ ناو چھُ چلان انتاکشری۔ اَسہِ دوٚپ، أسۍ چھِ فِلم بناوان۔ یہِ چھُ چلان ریلی۔ وۄنۍ کیٛاہ چھِ کران؟ تُہۍ ترٛٲیِو ووٹ۔ أسۍ نیرو، پگاہ چھِ ووٹنگ، 10 بجہِ۔ گرِ نیٖرزیو۔ الیاس صٲب زِندہ باد۔ دِنارٕ زِندہ باد۔ زِندہ باد۔ زِندہ باد۔ بہٕ ہسا ہو۔ پگاہ نیٖرزیو، پگاہ، مےٚ دِ کھوے وَن۔ پگاہ نیٖرزیو بیل ٹۄنٛگٕر ہٮ۪تھ، ہٮ۪س تۄہہِ مکٲے وکٲے سۭتۍ۔ بروسہٕ کیٛاہ چھُ؟ مےٚ زَن لَگیو تۄہہِ تَپٲری زٔمیٖندٲری۔ یُس ژےٚ پرسنل نفر چھُے، أمِس نے ووٹر I D چھے۔ بہٕ ہا دِمَس پَنُن۔ درد ژھٮ۪پہِ۔ دِ ژٕ أمِس۔ مۄکھ۔ یہِ کُن وَلہٕ نٮ۪بر مٔنٛگۍ۔ أسۍ حظ چھِ گۄڈٕ لڑٲے کران پانہٕ ؤنۍ۔ یہِ ہا گوٚوُے ژےٚ میون آدھار کارڈ، ژٕ ہا ترٛٲوِتھ أتھۍ ووٹ۔ اگر نہٕ ووٹ ترٛووُتھ، زٲلِتھ ژھٕنزٮ۪ن۔ زن ہماری مانگے پوری کرو۔ ہماری مانگے پوری نہیں کرو۔ کیٛاہ پوری نہیں کرو؟ یہِ چھُ الیاس صٲب۔ تۄہہِ زِ بہٕ چھُے نہٕ۔ تَلہٕ بہٕ تُلہٕ ہا تیٚلہِ فوٹو اکھ۔ ہے، ژےٚ شوٗٹِنٛگ چھا چلان؟ روزُن کُن۔ ییٚتہِ چھُ ووٹ ترٛاوٕنۍ، یہِ چھُ کامیاب کرُن۔ أزی پتہٕ کیٛاہ کٔرِو تُہۍ زیٖنِتھ؟ ہاں، پگاہ چھےٚ سا، پگاہ چھِ الیکشن۔ کر سا تقریر، دپ پگاہ ترٛٲیزیو ووٹ۔ پگاہ ترٛٲیزیو۔ ہو، مےٚ کٔرۍ زِ گۄڈٕ وعدٕ، توٚتام نہ ترٛاوَے بہٕ ووٹ۔ وعدٕ چھُ یِمن، ییٚمِس دِمہٕ بہٕ لیٹرِن، ییٚمِس دِمو ڈرٛین۔ مےٚ نہ چھےٚ لیٹرِن ویٹرِن ضروٗرت۔ مےٚ کتھ کِژھ؟ لیٹرِن ویٹرِن ضروٗرت۔ مےٚ چھُ بہار ترُن زنان تارنہِ، مےٚ گٔژھ کِراے زنان ہوت تاوَن زنان، ییٚلہِ مےٚ سورُے بنہِ تاوَن زنان۔ لاگ کیپ، کیپ لاگ، لاگ کیپ۔ اتھ چھِ ونان کٲشِر پٲٹھۍ دال تہِ گٔے رسٕے۔ کھس یِکُن، کھس یِکُن۔ کھس یِکُن۔ شُبان چھو۔ اتو لگیو ژکہِ ڈانچہِ، تو ڈانچہِ چھُے نا۔ میون نِشان چھُ۔ کولہٕ ژِنۍ چھے بنیمٕژ۔ کولہٕ ژِنۍ کر وۄنۍ ژھۄپہِ۔ میون نِشان چھُ ججیٖر۔ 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 یتھ تۄہہِ ووٹ چھُ ترٛاوٕنۍ۔ Is the policy of our country in which we putting تموک۔ تموک۔ باقٕے۔ لُکو، تۄہہِ چھو وۄنۍ پَیی، الیاس صٲب چھُ کامیاب کرُن۔ أچھو درٛایا یہِ گۄڈٕ کانچہِ مےٚ دارن اُکنُے۔ ژٕ کَرن یہِ گۄڈَے نوتوان۔ أسۍ نیرو، أسۍ نیرو، أسۍ نیرو وٕنکٮ۪ن۔ پگاہ چھُ اَسہِ۔ ٹاٹا، باے باے۔ مُنا میں تو صاحب بن گیا، الیکشن جیت کے گھر میں بیٹھ گیا۔ اوہ، اوہ، کم پھُکنی چھا ییٚتہِ یِوان؟ السلام علیکم۔ وعلیکم، وعلیکم گوٚبُر۔ ٹھیٖک چھُوا، صحت چھا حظ ٹھیٖک؟ نہ حظ، بہٕ چھُس غلط، ژٕ گژھ برونٛٹھ پہم مےٚ تھوڑا۔ الیاس صٲب، یہِ کُس حظ چھُ ییٚتھٮ۪ن یِہوٚے وانہٕ مُنڈا ہیوٗ؟ یہِ حظ چھُ مےٚ۔ چھُ سرٛوٹُے ماوا رٔٹمٕژ اَتھَس منٛز۔ یہِ چھُ آسان یہِ کانٛگرِ کھۄر کَتہِ چھُتھ اوٚنمُت؟ ژٕ بیٚہکھا پَتھر کِنہٕ بیٚہناوَتھ؟ ژٕ کُس چھُکھ یورٕ یِوان وول؟ بیوٗٹھُس۔ ژٕ کُس چھُکھ؟ پرسنل نفر حظ چون الیاس صٲب۔ سُہ آو حظ MLA، تٔمِس آو زٕے چھِ، مےٚ چھُ اَکٕے۔ ژےٚ کُس چھُے شہادت؟ چھُکھ مےٚ وَنان؟ ژےٚ چھُ مےٚ دوٚپُت، تٔمۍ دوٚپ، بہٕ لاگَتھ ژٕ نوکری۔ سُہ حظ چھُ مےٚ ووٚنمُت ٹر، دَپان اوس خۄدا صٲبَن اوس زُو بچاوُن چھُ فرض۔ الیاس صٲب، یہِ حظ گوٚو غلط۔ غلط کیٛازِ گوٚو؟ کیس۔ اتو نیرٕ گژھ ژٕ، تِم چھِ مےٚ سٲری تھٲمٕتۍ بٔٹوس منٛز۔ الیاس صٲب، تُہۍ لٲگوٕ نہ حظ مےٚ نوکری۔ بہٕ نہ حظ لاگتھ، مےٚ کیٛاہ حظ کوٚروٕ؟ او وانہٕ مُنڈا، کیٛاہ چھُے دَپان بہٕ لاگو نہٕ؟ السلام علیکم MLA صٲب۔ وعلیکم، وعلیکم۔ ژےٚ چھا پتہ؟ کیٛاہ چھُ پتہ؟ اَکُے مکان اوس، تَتہِ تہِ کوٚر گگرو قبضہٕ۔ قبضہٕ مکٲے ترٛاو، تِم نیرن سٲری زٕ نٮ۪بر، مےٚ کیٛاہ کوٚرُے؟ تو کتہِ مےٚ تِمن کھنٛڈ تہِ ترٛایاو، سورُے کینٛہہ ترٛایمکھ، سرپ تہِ ہایامکھ، تِم کتہِ چھی ژلان تتہِ؟ ہتو بہٕ باسان پانہٕ سڑکہِ پٮ۪ٹھ ژَلن نے مکان۔ تو ژٕ کر کٲم ہو۔ آ۔ ژٕ ترناو کُنہِ مودیَس سۭتۍ یہِ بِہٲرۍ بروڑا نہ کانٛہہ، یُس یِمن خٲلی کرِ۔ اَتے موجے۔ تو برونٛٹھٕے حظ تو دَپان۔ تُہۍ کیٛاہ حظ چھِ گژھان گۄڈٕ سٲری ہینٛگ مےٚ کُن وٕچھِتھ؟ وُزمل نے حظ گژھان سفید، یہِ گٔے کرٛہِنۍ وُزمل نہ ہِش اَتٮ۪ن بِہِتھ۔ یہِ حظ چھِ مےٚ PSO گاڈ۔ توپ تقصیٖر، توپ تقصیٖر اگر یہِ حظ چھِ آسمان سے ٹپکا تُل کُلۍ میں اٹکا۔ تہٕ وۄنۍ کَرِکھا کینٛہہ؟ بہٕ کیٛاہ زانہو وۄنۍ تُہۍ کٕم کَتِکۍ؟ پہرا اکھ بناوہا۔ ہتو پہر بہٕ کتھ منٛز چھُس بسان؟ ما چھُس بسان تُل کُل نرسری منٛز وۄنۍ؟ تیٖژاہ آے مےٚ سختی۔ ہے، یی چھِو کران، لُکن چھِو ہاوان، اَسہِ چھُنہٕ کِہیٖنۍ، پتہٕ چھِو آسان فایِو سٹار ہوٹلن منٛز شۄنٛگِتھ۔ اَسہِ چھُ وَنان یی۔ یہِ چھُے نہٕ پرٛزناونٕے۔ ژٕ کیٛاہ کوٚر تَموکھ، ژٕ کیٛاہ کوٚر؟ مےٚ وَن تہٕ مےٚ کیٛاہ؟ MLA، وۄنۍ چھے نہٕ پرٛزناونٕے۔ ہے، یہِ ہسا چھِ وَنان پرسنل نفرس تہٕ بہٕ زانتھٕے نہٕ۔ نہ، ییٚتہِ ژےٚ برونٛٹھ برونٛٹھ اوسُے آسان ژۄپٲرۍ، أمۍ رٔٹیا کم چوب؟ یی گوٚو نا۔ کم چوب رٔٹیا یی أمۍ؟ گوٚو نا، دَپان چھی بہٕ زانہٕ مےٚ تہِ ہاو رٔٹۍ، مےٚ تہِ ہاو رٔٹۍ، قہرو رٔٹۍ مےٚ تہِ۔ ہے، وۄنۍ کر سا ژٕ ژھوٚٹِس منٛز۔ تَنہٕ پیوٚو فون، پیوٚو پَتھر، پیوٚو نارٕ ترٛکھ۔ مےٚ گوٚو نۄقصان 150 رۄپیَس۔ ژَلہِ ییٚتٮ۪ن، أمِس کَتھ کِژھ سکوٗٹی؟ کَڑنہٕ یہِ۔ کَڑن نٮ۪بر۔ کَڑ نٮ۪بر ییٚتہِ۔ سکوٗٹی۔ نفر، ژَلہِ نفر۔ سکوٗٹی۔ أمۍ مےٚ دوٚپمُت چھُ نوکری۔ اَسہِ چھَنہٕ ضروٗرتھٕے۔ ژٕ لاگکھا نوکری مےٚ کِنہٕ نہ؟ بہٕ لاگو۔ دَگہٕ مۄکھ سۭتۍ۔ کیٛاہ لگی نوکری؟ ہے، یَتھ چھُ، بایا، یُکُن بوز، یَتھ چھِ وَنان کٔشیٖر۔ دَپان یُکنُے نار، تُکنُے ٹٮ۪کٕر۔ تُکنُے ریٚہہ۔ چھا؟ اَتھ ریٚہہ ناو، دَپان یُکنُے ریٚہہ، تُکنُے ٹٮ۪کٕر۔ بھائی، پِرسان لُکَن ؤنۍ، بہٕ زانہٕ نہٕ تُہۍ۔ شارٹس، in short, I love you دونوں کو۔ تم جاؤ اپنے گھر۔ اچھا۔ تہٕ زبانہ تھاوٕ وُمرِ۔ تہٕ یپٲرۍ دی نظر۔ سی آر۔ تَلہ ہو۔ ژےٚ ییٚمِس پتہٕ پتہٕ اوسُکھ آسان یِم بٔڈۍ لال کٔرِتھ، بٔڈۍ لال یوٚتام ڈاچہِ چھُ۔ وۄنۍ نیٖروا، بہٕ کرٕ وٕنۍ پنُن۔ یہِ چھو نوکری لایق، یہِ چھُ دَپان مےٚ لٲگِو نوکری۔ اَدٕ ژےٚ کَتہِ یی مکان؟ چھو۔ ژےٚ نہ دی مکان وکان، ژٕ مہٕ روز لالچہِ منٛز۔ تُہۍ ؤتھِوا کِنہٕ بہٕ کرہو تۄہہِ وٕنۍ نٮ۪بر؟ دفعہ کرہو بہٕ ییٚتھٮ۪ن وٕنۍ۔ یا ژٕ دِکھ نہٕ کِہیٖنۍ۔ یا تَمہِ دۄہ آیہِ گرٕ تام بیچھن بیچھن، ہے وہ۔ Get out from my ژور زنان۔ نرسری۔ کیٛاہ چھِ سٲنۍ یِم MLA؟ گۄڈٕ کٔرۍ کامیاب یارٕ۔ آز چھِ دَپان، ہے، بہٕ زانہو وۄنۍ۔ خبر میون سُہ یار کوٚت گٔیا، فِکری نے چھُنہٕ تَران۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖکٕے چھُکھ؟ اوسُکھ؟ تہٕ ربہٕ چپٲے تہِ رٔٹتھٕے نوکری۔ ژےٚ پانَس چھے یارٕ پَیی کشمیٖر کیٛاہ چھُ۔ ییٚتہِ چھِ لُکھ تہِ سٲری یِتھی، MLA تہِ یِتھی، مِنِسٹر تہِ یِتھی۔ اَوا۔ وٕنہِ ناو سمجھی یِوان لُکن وٕنہِ تہِ۔ کِہیٖنۍ۔ پرُس اوس یوٗت ہرتال، اَتہِ چھِ بیٚیہِ نیران پتہٕ پتہٕ MLAیَس۔ MLA ہم کیا چاہیے۔ تو بیٚیہِ چھُ آسان گاڑٮ۪ن تِتھ کٔنۍ پٔتۍ کِنۍ ایزان۔ بس یار۔ کیٛاہ وَنَے ژےٚ؟ خۄدا چھُکھ پٮ۪ٹھٕ وٕچھان۔ اَوا نو، خۄدا چھُ۔ اَسہِ تہِ چھُ خۄدا، ہاں۔ کشمیٖر کٮ۪ن لُکن چھُ خۄدا۔ اَسہِ چھُ خۄدا سۭتۍ پٮ۪ٹھَے۔ MLA کٔرِن ظُلُم اَسہِ پٮ۪ٹھ کوٗتاہ کَرن، مگر اَسہِ چھُ خۄدا وٕچھان۔ چلو، نیر۔ بٲری تعالیٰ چھُکھ وٕچھان، بٲری تعالیٰ چھُکھ وٕچھان، آ، بٲری تعالیٰ چھُکھ وٕچھان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ یہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ اُمید یہِ آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ اَمہِ مٔزیٖد اَتھ منٛز ما آسہِ گٔمٕژ غلطی کانٛہہ، تَتھ کٔرۍزیو درگُزر، تِکیٛازِ اَسہِ چھُ آز گۄڈٕنیُک ویٖڈیو یہِ۔ ٹیٖم 03 آرینٕز چھُ اَسہِ چینلہِ پننہِ ناو۔ باقٕے یہِ ویٖڈیو وٕچھِو تُہۍ، اَتھ منٛز سمجھِو تُہۍ، مطلب، اَتھ منٛز چھِ کہانی اَصٕل اَسہِ تھٲومٕژ۔ پالٹِشَن اِن کشمیٖر چھُ ویٖڈیوَس ناو۔ ییٚمِس دٮ۪ماغ آسہِ، سُہ سمجھِ اَمِچ میسیج پانے۔ باقٕے اللہ حافظ۔